ٹینگ پورِ بٹہٕ مالیُن یا تَتھ کوٹَس کُن گژھان، اَتہِ ٲس حنفی مسجد۔ رٲژ ہٕنٛدِ 2:30 بجہِ کھولہَس اہلِ حدیث بورڈ۔ مےٚ چھُ ناو تہِ یاد، بہٕ وَنہٕ نہٕ ناو کینٛہہ، کیٛازِ بیٚکہِ دۄہ گوٚوُس بہٕ تہِ تَتَتھ۔ یہِ چھا دیٖندٲری؟ ییٚکیٛاہ تۄہہِ ماگمَس منٛز بنٲو شمس الحق صٲبَن جماعت اسلٲمی چہِ مسجد، بریلویو کوٚرُس حظ قبضہٕ۔ یہِ چھا دیٖن؟ یہِ چھا اسلام؟ یہِ چھا دیٖندٲری؟ مساجدهم عامرة۔ مسجد آسن بناوان بجہِ بجہِ، وہی خرابہِ۔ اتہِ آسیو نہٕ ہدایت کینٛہہ، اتہِ آسہِ تنظیٖم۔ اگر اسلام آسہِ، ہدایت آسہِ۔ ییٚلہِ تنظیٖم آیہِ، ہدایت کتہِ وۄنۍ؟ مگر فرمو امہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ بڑٕ کٹھن۔ أنٛدٕرۍ کِنۍ اوسُس سونٛچان، کرا بہٕ اتھ تشریح کِنہٕ نہ؟ مگر کانٛہہ چیٖز ژورِ تھاوُن، یہِ چھُنہٕ حظ بوٚڑ بارٕ جُرم؟ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھُو پتہ یِمن مسجدن، یِم بجہِ بجہِ مسجد آسن، مگر ہدایت آسہِ نہٕ کینٛہہ۔ اتہِ کُس آسیو نماز پرناوان؟ اتہِ کُس آسیو جمعہ پرناوان؟ علماؤہم شر۔ تِم آسنو نہٕ علماء حق کینٛہہ، تِم آسنو علماء سوء۔